ییٚمِس رۄبن سوٗز، مےٚ گژھِ نہٕ دِلس منٛز أمۍ سُنٛد حسد گژھُن۔ اگر مےٚ حسد گوٚو، بہٕ چھُس نہٕ یہِ أمِس سۭتۍ حسد کران، دراصل چھُس بہٕ چیلنج کران رب العالمین سٕنٛدِس بٲگراونس۔ بٲگراون وول کُس؟ ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ رۄبن بٲگرو، مےٚ دیُتُن 100 رۄپیہِ، بیٚیِس دیُتُن 1000 رۄپیہِ، بیٚیِس دیُتُن 1,00,000 رۄپیہِ، مےٚ دِتِن رٮ۪تس 10,000 آمدنی، بیٚیِس دِتِن 50,000، بیٚیِس دِتِن 2,00,000۔ اگر بہٕ ونان چھُس أمِس کیازِ 2,00,000، بہٕ چھُس نہٕ أمِس سُنٛد آخرت بگاڑان، نہ دُنیا بگاڑان، بہٕ چھُس پنُن ایمان کران ضایع، بہٕ چھُس پنُن تقویٰ کران ضایع۔ کیازِ؟ یہِ دولت بٲگراون وول چھُ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ دِلس منٛز گژھِ آسُن احساس، مےٚ یہِ کینٛژھا وٕچھُن، بوزُن، کھیوٚن چیوٚن، کماوُن، مکان، دُکان، یہِ سورُے چھُ از طرفِ حضرت اللہ۔ ییٚلہِ دِلس منٛز گوٚو احساس اُجاگر، امہِ پتہٕ چھُ یِوان امیُک اظہار تہٕ تذکر کمہِ سۭتۍ کرنہٕ؟ زیٚوِ سۭتۍ۔ شُکر اللہ تعالیٰ ہس کُن، اولاد تہِ دِتنم، گٲڑۍ تہِ دِژنم، دُکان تہِ دیُتنم، صحت تہِ دیُتنم، وٕچھُن تہِ دیُتنم، بوزُن تہِ دیُتنم، سورُے کینٛہہ، یہِ کینٛژھا موٚنٛگمس تہِ کوٚرنم عطا۔ از کر سٲنِس منٛگنس اجابت۔ آمین یا رب العالمین۔ بار بار گژھِ آسُن اعتراف، حکمت سے ملا، حکمت سے ملا، نہ کد و کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ چٲنۍ سٹرگل، چٲنۍ زمیٖندٲری، چٲنۍ کوٗشش، چٲنۍ صلٲحیت، چٲنۍ قابلیت، یہِ لگہِ نہٕ توٚتام، یوٚتام نہٕ پنُن فضل تھایہِ شٲمِل ذاتِ پاکِ حضرت اللہ۔ واریاہ تاجر چھِ تِم یِم سٮ۪ٹھاہ محنت کران مگر برکت نہٕ گژھان۔ پروردگارا، تاجر پیشن کر برکت، ملٲزم پیشن کر برکت، نان گارن کر برکت، زمیٖندارن کر برکت، نڑِ مزوٗرن کر برکت، عیال بارن کر برکت، اسہِ سارنٕے کر پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ حکمت سے ملا، نہ کد و کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ وۄنۍ چٲنۍ تہٕ میٲنۍ حال۔ مولا دیتا ہے اپنی شان رزاقی سے، بندہ سمجھتا ہے کہ کوشش سے ملا۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله. وقال النبي صلى الله عليه وسلم: اتق الله حيثما كنت، وأتبع السيئة الحسنة تمحها، وخالق الناس بخلق حسن. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة، وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم انصر الإسلام والمسلمين في كل مقام. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا عزيزا، وافتح لنا وافتح لهم فتحا قريبا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا حلالا طيبا واسعا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھِنہٕ أسۍ پٮ۪وان پایس، کُس بُتھ دِمو خۄدایس، دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس۔ سُہ چھُ سون رۄب تہٕ مٲلِک، معبوٗد کُن تہٕ خٲلِق۔ سُہ چھُ سون رۄب تہٕ مٲلِک، معبوٗد کُن تہٕ خٲلِق۔ کانٛہہ یوٚد شریٖک تھایس، کُس بُتھ دِمو خۄدایس؟ کانٛہہ یوٚد شریٖک تھایس، کُس بُتھ دِمو خۄدایس؟ کیٛاہ کیٛاہ نہٕ اَسہِ چھُ سوزان، کیٛاہ کیٛاہ نہٕ اَسہِ سُہ بوزان۔ کیٛاہ کیٛاہ نہٕ اَسہِ چھُ سوزان، کیٛاہ کیٛاہ نہٕ اَسہِ سُہ بوزان۔ ٹکہٕ یوٚد نہٕ سجدٕ ترٛایس، کُس بُتھ دِمو خۄدایس؟ ڈٮ۪کہٕ یوٚد نہٕ سجدٕ ترٛایس، کُس بُتھ دِمو خۄدایس؟ مٔتۍ دُنیاہس چھِ گٲمی منٛز غفلتس چھِ پیمٕتۍ۔ مٔتۍ دُنیاہس چھِ گٲمی منٛز غفلتس چھِ پیمٕتۍ۔ پرٛاران چھِ توتہِ سایس، کُس بُتھ دِمو خۄدایس؟ پرٛاران چھِ توتہِ سایس، کُس بُتھ دِمو خۄدایس؟ بنہِ کیٛاہ بروزِ محشر، وۄتھِ یام سون دفتر۔ بنہِ کیٛاہ بروزِ محشر، وۄتھِ ییٚلہِ سون دفتر۔ سُے نے گۄناہ مٹایس، کُس بُتھ دِمو خۄدایس؟ سُے نے گۄناہ مٹایس، کُس بُتھ دِمو خۄدایس؟ حمد و ثنا، تعریف و تحمید، شکر و صفات اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق۔ درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان آسنہٕ کہِ حیثیت چھُ اسہِ پٮ۪ٹھ حق بنان، اسہِ پٮ۪ٹھ چھُ مٹہِ، اسہِ پٮ۪ٹھ چھُ لازمی أسۍ کرو اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد اظہار، اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد تذکر اور اللہ بزرگ برتر سٕنٛدٮ۪ن نعمتن ہُنٛد شکر ادا۔ مسند احمد کے حوالہٕ، مسند بزار کے حوالہٕ، بروایت نعمان بن بشیر رضی اللہ تعالیٰ عنہ فرمووُکھ، التحدث بنعمة الله شكر وتركها كفر۔ میانیو امتیو، اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد تذکر کرنُے گوٚو شکر۔ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد تذکر نہ کرُن گوٚو کفر، یعنی ناشکری۔ ییٚمۍ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد بار بار کوٚر تذکر، سُہ چھُ شکر گزار۔ ییٚمۍ رۄب سٕنٛز نعمت وٕچھِ، کھیٚیہِ، چیٚیہِ، لاگہِ، کمایہِ، امہِ باوجود آسٮ۪س نہٕ توفیق رۄب سٕنٛدٮ۪ن نعمتن ہُنٛد کرِ ہا بار بار تذکر، سُہ ہسا گٔے کفرانِ نعمت، سُہ ہسا گٔے ناشکر گُزٲری۔ اوے چھُ فرماوان عمر بن عبدالعزیز رحمۃ اللہ علیہ، قیدوا نعم اللہ بشکر اللہ۔ مسلمانو، قید کٔرِو، بند کٔرِو رب سٕنٛز نعمت تسُنٛد شُکر ادا کرنہٕ سۭتۍ۔ اگر یژھان چھِو مےٚ نِش گٔژھ رب سٕنٛز نعمت روزٕنۍ ہمیشہِ، تیٚلہِ بٔنِو بار بار رب العالمین سُنٛد شُکر ادا کرن وٲلۍ، رب العالمین سٕنٛدٮ۪ن نعمتن ہُنٛد اظہار کرن وٲلۍ، رب سٕنٛدٮ۪ن نعمتن ہُنٛد تذکر کرن وٲلۍ۔ حسن بصری رحمۃ اللہ علیہ فرماوان، اکثروا من ذکر هذه النعمة فإن ذكرها شكر، وقد أمرها الله تعالى نبيه أن يحدث بنعمة ربه، وأما بنعمة ربك فحدث۔ حسن بصری رحمۃ اللہ علیہ فرماوان، بار بار اکثر ٲسِو رب سٕنٛدٮ۪ن نعمتن ہُنٛد تذکر کران۔ یہِ تذکر کرنٕے گوٚو شُکر گُزٲری۔ تۄہہِ چھُنا پوٚرمُت، تۄہہِ چھُنا زونمُت، تۄہہِ چھُنا وُچھمُت، تۄہہِ چھُنا ہیٚچھمُت؟ وقد أمرها الله تعالى، اللہ تعالیٰ ہن کوٚر حکم پننِس نبی محمد صلی اللہ علیہ وسلم، أن يحدث بنعمة ربه، اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد کٔرزِ اظہار۔ پتہٕ پرن آیت کریمہ سورہ دُہٕچ، وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ، بیٚیہِ یۄس نعمت آسہِ ربن کٔرمٕژ عطا، تمیُک ٲسۍزیو کران اظہار، تمیُک ٲسۍزیو کران اظہار۔ ناشُکر گُزار ٲسۍزیو نہٕ بنان، کفرانِ نعمت ٲسۍزیو نہٕ کران۔ ییٚلہِ تُہۍ کٔرِو، تیٚلہِ چھُ رب دِوان سورہ نساء کِس آیتس منٛز بشارت، آیت نمبر 147، 147، ما يفعل الله بعذابكم إن شكرتم وآمنتم۔ کیٛاہ کرِ تۄہہِ عذاب دِتھ اللہ بُزرگ و برتر؟ رۄبہ یتھ جماعتس عذاب نِش نجات، سٲنِس عیالس نجات، عالمِ اسلامس نجات، مےٚ تہٕ حاضریٖنن نجات۔ یتھ جماعتس کر پننہِ رحمتُک نزول، پننہِ مغفرتُک نزول، پننہِ کرمُک نزول۔ آمین یا رب العالمین۔ ما يفعل الله بعذابكم إن شكرتم وآمنتم۔ کیٛاہ کرِ تۄہہِ اللہ بُزرگ و برتر عذاب دِتھ؟ یعنی کینٛہہ دی نہٕ عذاب، اتھ چھِ ونان مایہِ نفی۔ رب فرماوان، کینٛہہ دِمہٕ نہٕ بہٕ عذاب ییٚلہِ تُہۍ دۄن اوصافن ہٕنٛدۍ مٲلِک ٲسِو۔ کرٮ۪کھ نا از یِم اوصاف اسہِ تہِ عطا؟ آمین۔ إن شكرتم، ییٚلہِ تُہۍ شُکر گُزار بٔنِو، وآمنتم، بیٚیہِ بٔنِو ایمان انن وٲلۍ۔ وكان الله شاكرا عليما، بیٚیہِ چھُ تُہُنٛد رب شُکر گُزار، بندن ہُنٛد قدردان، زانن وول۔ یِم شُکر گُزٲری چھِ کران، تِمن چھُ رب قدردان، تِمن چھُ رب زانان، تِمن چھُ رب بڑاوان، تِمن چھُ رب برکت کران عطا۔ اوے چھُ قرآنِ پاکس منٛز آمُت 196 بار، 196 ٹایمز، 196 لٹہِ چھُ آمُت لفظِ شُکر قرآنِ پاکس اندر۔ بار بار رب فرماوان، شُکر گُزار بٔنِو۔ اور امہِ شُکرٕکۍ چھِ ترٛےٚ درجات۔ مسلمان تھاون یاد، مےٚ چھُ معلوم یتھ مجلس اندر چھِ آسان میانہِ کھۄتہٕ زیادٕ زانن وٲلۍ، عملہِ وٲلۍ، کردار وٲلۍ۔ البتہ یوٚتام رب ییٚتھنس سلامتی سان تھایہِ تۄہہِ تہٕ اسہِ، توٚتام روزو ہیٚچھان تہٕ ہیٚچھناوان انشاءاللہ۔ جمعہ چھُ ہیٚچھنہٕ خٲطرٕ، ہیٚچھناونہٕ خٲطرٕ، تحریٖک دِنہٕ خٲطرٕ، پنُن کردار قرآن و سنت سۭتۍ منور تہٕ مزین کرنہٕ خٲطرٕ۔ اگر اکھ اکھ لفظ آسو ہیٚچھان، أسۍ گٔے کامیاب۔ شُکرس چھِ ترٛےٚ درجات، اکھ گوٚو قلبی، بیٛاکھ گوٚو لسانی، بیٛاکھ گوٚو عملی۔ قلبی، لسانی، یتھ قولی تہِ ونان، عملی تہِ ونان۔ گۄڈٕ گژھِ آسُن دِلس منٛز اعتراف، احساس، مےٚ یِم تہِ نعمتہٕ، یِم چھِ از طرفِ حضرت اللہ۔ بار بار گژھِ آسُن اعتراف۔ حکمت سے ملا، حکمت سے ملا، نہ قد و کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ چٲنۍ سٹرگل، چٲنۍ زمیٖندٲری، چٲنۍ کوٗشش، چٲنۍ صلٲحیت، چٲنۍ قابلیت، یہِ لگہِ نہٕ توٚتام، یوٚتام نہٕ پنُن فضل تھایہِ شٲمِل ذاتِ پاکہِ حضرت اللہ۔ واریاہ تاجر چھِ تِم یِم سٮ۪ٹھاہ محنت کران مگر برکت نہٕ گژھان۔ پروردگارا، تاجر پیشن کر برکت، ملٲزم پیشن کر برکت، نان گارن کر برکت، زمیندارن کر برکت، نڑِ مزدورن کر برکت، عیال بارن کر برکت، اسہِ سارنٕے کر پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ حکمت سے ملا نہ کدکا سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ وۄنۍ چٲنۍ تہٕ میٲنۍ حالت۔ مولا دیتا ہے اپنی شان رزاقی سے، بندہ سمجھتا ہے کہ کوشش سے ملا۔ چٲنۍ کوٗشِش چھَنہٕ توٚتام برویہِ کار یِوان، یوٚتام نہٕ پنُن کرم، فضل، تایید، نصرت، مدد چھُس تھاوان شٲمِل ذاتِ پاکہِ حضرتِ اللہ۔ دِلس منٛز گژھِ آسُن احساس، مےٚ یہِ کینٛژھا وٕچھُن، بوزُن، کھیوٚن چیوٚن، کماوُن، مکان، دُکان، یہِ سورُے چھُ از طرفِ حضرتِ اللہ۔ ییٚلہِ دِلس منٛز گوٚو احساس اُجاگر، امہِ پتہٕ چھُ یِوان امیُک اظہار تہٕ تذکر کمہِ سۭتۍ کرنہٕ؟ زیٚوِ سۭتۍ۔ شُکر اللہ تعالیٰ ہس کُن۔ اولاد تہِ دِتنم، گٲڑۍ تہِ دِژنم، دُکان تہِ دیُتنم، صحت تہِ دیُتنم، وٕچھُن تہِ دیُتنم، بوزُن تہِ دیُتنم، سورُے کینٛہہ، یہِ کینٛژھا موٚنٛگمس تہِ کوٚرنم عطا۔ از کر سٲنِس منٛگنس اجابت۔ آمین یا رب العالمین۔ ییٚلہِ وۄنۍ اظہار کوٚر، پتہٕ گوٚو عملی، پتہٕ گوٚو یِمو جوارحو سۭتۍ، پتہٕ گوٚو پریکٹیکل لایفہِ منٛز دیُن عملی کردار پیش کٔرِتھ۔ امہِ شُکر گُزٲری گوٚو ایمان انُن، بیٚیہِ اعمالِ صالحاتن اندر پنُن پان دیُن وفادار و وفا شعار پیش کٔرِتھ۔ مگر یِمن تمام نعمتن منٛز یۄس ساروی کھۄتہٕ عظیٖم نعمت، یِم دُنیٲوی نعمژٕ چھِ تِمن تہِ، یِمو نہٕ ایمان چھُ اوٚنمُت۔ رۄبن رُکو نہٕ رِزق کٲنٛسہِ غٲر مُسلِمس، رۄبن رُکو نہٕ تجارت کٲنٛسہِ کٲفرس، کٲنٛسہِ مُشرِکس، کٲنٛسہِ فٲجرس، کٲنٛسہِ فٲسِقس، کٲنٛسہِ بے دیٖنس۔ ان اللہ یؤتی الدنیا من احب ومن لم یحب۔ رۄب چھُ دِوان دُنیا تٔمِس تہِ ییٚمِس ٹوٹھ چھُ تھاوان۔ ٹوٹھ کُس چھُس؟ با ایمان۔ ٹوٹھ کُس چھُس؟ منٛزٕ منٛزٕ ہیٚکہِ سختی تہِ ٲسِتھ، مگر ٹوٹھ چھُ تَمہِ پتہٕ تہِ با ایمانٕے در دربارِ حضرتِ اللہ۔ کعبۃ اللہس کُن ٲسۍ چشمِ مبارک تُلان محمد رسول اللہ۔ کرنٲیِن یتھ جماعتس کعبۃ اللہ زیارت۔ اسہِ تہِ ووت واریاہ وق بے قرار، تۄہہِ تہِ ووت واریاہ وق بے قرار۔ عرشہِ والہِ تِم حالات کر اسہِ عطا، یِم حالات آسان بنن سانہِ خٲطرٕ، أسۍ کرو زیارت بیت اللہ۔ کعبۃ اللہس کُن نظر دِتھ ٲسِس ونان، مےٚ چھِ چانہِ عظمتٕچ اعتراف، چانہِ قدر و منزلٕچ اعتراف، چانہِ عظیٖم آسنُک اعتراف، چانہِ رُت آسنُک اعتراف، چانہِ تھوٚد آسنُک اعتراف۔ یُس اتہِ پرِ نماز، زن پرن باقٕے مسجدن منٛز 1,00,000 نماز، تیوٗتاہ اجر دِیس أکسٕے نمازِ ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ ان اول بیت وضع للناس للذی ببکۃ مبارکا۔ گۄڈنیُک گرٕ یُس رویہِ زٔمیٖنس پٮ۪ٹھ انسٲنیت خٲطرٕ بناونہٕ آمُت، سُہ چھُ مکس منٛز۔ رۄب فرماوان، للذی ببکۃ مبارکا۔ سُہ چھُ سُہ گرٕ یُس پانے کوٚر بیان، یہِ چھُ برکت سۭتۍ مالا مال، یہِ چھُ ہدایتہٕ سۭتۍ مالا مال۔ ؤریس اندر چھِ نیران ساسہٕ بٔدۍ قُرا، ساسہٕ بٔدۍ حفاظ، ساسہٕ بٔدۍ علماء بفضل اللہ۔ أنٛدرٕ کنہِ تھٲوٕس یونیورسٹی قیامتس تام جٲری، ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ مگر کعبۃ اللہس کُن نظر تُلنہٕ پتہٕ تہِ ٲسِس ونان، ژٕ چھُکھ عظمت وول، مگر چانہِ کھۄتہٕ عظمت وول چھُ ایمان وول در دربارِ حضرتِ اللہ۔ چٲنۍ عظمت چھِ برابر۔ لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ میقاتس پٮ۪ٹھ چھُ واتُن، یہِ تلبیہ چھُ پرُن برابر توٚتام یوٚتام کعبۃ اللہس پٮ۪ٹھ چھِ نظر پٮ۪وان مسلمانو۔ لباس تہِ چھُ الگٕے نیُن لٲگِتھ، چھُنہ نیُن؟ یتھ دوران ژٕ روزکھ حرمتس منٛز، مس تہِ چھُنہٕ کاسُن کینٛہہ، نم تہِ چھُنہٕ تُلُن کینٛہہ، خوشبو تہِ چھُنہٕ ملُن کینٛہہ۔ اگر خوشبو مولُکھ، نم تُلُکھ، کشُن چھُنہٕ زورٕ دیُن، برکت وول گرٕ، کشُن چھُنہٕ زورٕ کرُن۔ اگر کوٚشُتھ زورٕ، مس وال پیوٚو ؤسۍ، دم کھوٚتُے دم۔ اگر خوشبو مولُتھ، دم کھوٚت دم۔ مگر امہِ گرٕ کھۄتہٕ زیادٕ چھُ عظمت وول با ایمان۔ یِہوٚے نعمت چھِ ژےٚ تہٕ مےٚ عطا کٔرمٕژ ذاتِ پاکہِ حضرتِ اللہ۔ رۄب فرماوان سورہ انعام کہِ حوالہٕ، 125 ورس نمبر، 125 آیتِ کریمہ۔ فمن يرد الله أن يهديه يشرح صدره للإسلام۔ پس ییٚمِس چھُ یژھان اللہ تعالیٰ ہدایتہٕ سۭتۍ کرُن مالا مال، سٲنِس عیالس کٔرزِ ہدایت، ونن والٮ۪ن تھٲوزِ ہدایتس پٮ۪ٹھ استقامت، بوزن والٮ۪ن تھٲوزِ ہدایتس پٮ۪ٹھ استقامت۔ پس ییٚمِس یژھان چھُ رۄب ہدایت دیُن، تٔمِس کیٛاہ کران عطا؟ یشرح صدرہ للاسلام۔ سینہٕ چھُس مُژراوان پروردگار، سینہٕ چھُس کھولان پروردگار، اسلامُک نوٗر تہٕ گاش چھُس سینس منٛز دٲخل کران ذاتِ پاکہِ حضرتِ اللہ۔ بیہقی فی شعب الایمان کہِ حوالہٕ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، فرموو نبی رحمت صلی اللہ علیہ وسلم، ان النور اذا دخل انفسح، ان النور اذا دخل انفسح۔ ییٚلہِ نوٗر چھُ گژھان دٲخل، سیٖنہٕ چھُ کھُلان، سیٖنہٕ چھُ کھُلان۔ تِم ٲسۍ بوزن وٲلۍ، تِم ٲسۍ دانا۔ فقیل یا رسول اللہ صلی اللہ علیہ وسلم، هل لذلك من علامة تعرف به؟ کینٛہہ علامت چھےٚ تِم ییٚمہِ سۭتۍ اَسہِ فِکرِ ترِ سون سیٖنہٕ تہِ چھُ مُژرومُت پروردگارن، أسۍ تہِ چھِ اسلام کہِ نوٗرٕ سۭتۍ منور، أسۍ تہِ چھِ نوٗرٕ سۭتۍ منور، أسۍ تہِ چھِ ایٖمانہٕ سۭتۍ مشرف یا رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ علامت چھےٚ حض؟ کینٛہہ نشٲنی چھےٚ حض ییٚمہِ سۭتۍ عام انسانس تہِ ترِ فِکرِ مےٚ چھُ کوٚرمُت سیٖنس اندر نوٗر دٲخل پروردگارن؟ پروردگارا، یہِ گاش تھٲوزِ محفوٗظ، یہِ نوٗر تھٲوزِ محفوٗظ۔ شوٗب چھُ تیٚلہِ ییٚلہِ مرن مرن تہِ پھورِ لا الہ الا اللہ۔ شوٗب چھُ تیٚلہِ ییٚلہِ مرن مرن تہِ پوشہِ اسلام تہٕ ایٖمان۔ انما الاعمال بالخواتیم۔ یہِ ایٖمان، یہِ گاش، یہِ نوٗر، یہِ گژھِ پوشُن برابر ٲخری دمس تام۔ کینٛہہ نشٲنی چھےٚ حض ییٚمہِ سۭتۍ مےٚ ہیوٗ طالب علم، ییٚمہِ سۭتۍ تۄہہِ ہی طالب علم ہیٚکن زٲنِتھ، آ، اسہِ تہِ چھُ رۄب مہربان، اسہِ تہِ کوٚر نوٗرِ اسلام، نوٗرِ ایٖمان عطا ذاتِ پاکہِ حضرتِ اللہ۔ چھےٚ حض کینٛہہ نشٲنی؟ قال نعم، ضروٗر۔ بہٕ ونو، أمِس شخص سٕنٛدۍ چھِو ترٛےٚ اوصاف۔ کٔژ اوصاف؟ ترٛےٚ۔ ییٚمِس اللہ تعالیٰ چھُ نوٗرِ ایٖمان، نوٗرِ اسلام کران عطا، یہِ چھُ ترٛٮ۪ن اوصافن ہُنٛد آسان مٲلِک۔ گۄڈٕنیُک وصف، التجافی عن دار الغرور۔ أمِس چھَو نہٕ روزان زیادٕ چاہت یتھ دھوکہٕ دِنہٕ وٲلِس گرس کُن۔ کماوان چھُ، نوکری چھُ کران، کاروبار چھُ کران، مگر اتھ منٛز تہِ چھُس ملحوظ آسان، مےٚ گوٚژھ گژھُن آخرت آباد۔ یہِ چھُنہٕ زیادٕ دُنیا پرست بنان، أمِس چھُنہٕ روزان زیادٕ چاہت یتھ دھوکہٕ دِنہٕ وٲلِس گرس کُن۔ أمِس چھُ آسان ٹارگیٹ اُخروی کامیٲبی، اُخروی گرٕ۔ گۄڈٕنیُک وصف چھُ تٔمِس، سُہ چھُنہٕ روزان زیادٕ دُنیاہس منٛز مست مگن۔ تٔمِس چھَنہٕ نٮ۪ماز پٮ۪وان، تٔمِس چھَنہٕ تلاوت پٮ۪وان، تٔمِس چھَنہٕ ذِکِر پٮ۪وان، تٔمِس چھُنہٕ سخاوت مشان، تٔمِس چھَنہٕ دیٖندٲری مشان کینٛہہ۔ سُہ چھُ روزان دُنیٲوی زندگی اندر تہِ دیٖنس تابعدار۔ پننِس پننِس پانس کرو احتساب، اما مےٚ چھا نٮ۪ماز روزان یاد؟ مےٚ چھا ذِکِر روزان یاد؟ مےٚ چھا تلاوت روزان یاد؟ مےٚ چھا مران مران، مےٚ چھا زٮ۪وان زٮ۪وان، مےٚ چھا کماوان کماوان، مےٚ چھا پکان پکان ٲخرتُک خیال روزان؟ أمِس چھُنہٕ روزان دُنیاہس کُن زیادٕ توجہ۔ نمبر 1، والإنابة إلى دار الخلود۔ أمۍ سُنٛد رجوع چھُ آسان زیادٕ، أمۍ سُنٛد خیال چھُ آسان زیادٕ آخرت کِس گرس کُن۔ گٔے دوٚیِم صفت۔ ترٛیٚیِم، والاستعداد للموت قبل نزوله۔ یُتھ خۄش قسمت چھُو کران موتہٕ برونٛٹھٕے موتہٕ پتہٕ چہِ زندگی خٲطرٕ تیٲری۔ موتہٕ پتہٕ نہٕ، نہ چھِ یِم زیُنُے سۄمبراوان، نہ چھِ یِم لیٚدرٕے انان، نہ چھِ یِم بٲدیانٕے انان، نہ چھِ یِم چہرمٕے کران، نہ چھِ یِم 15ہمٕے کران، نہ چھِ وۄہرٕ وورٕے کران۔ یِمو چھِ آسان تھٲومٕژ 60، 70 ؤرین ہٕنٛزِ زندگی منٛز تیٲری۔ یِم چھِنہٕ کِرایہِ پٮ۪ٹھ پنٕنۍ ذات تھاوان، یِم چھِنہٕ کِرایہِ دارن پٮ۪ٹھ پنُن پان تھاوان۔ یِم چھِ زندگی منٛزٕے آخرت خٲطرٕ سامان تھاوان، توشے آخرت۔ یہِ چھُ اللہ تعالیٰ دِوان ایمان۔ وۄنۍ یُس یژھان چھُ اتھ ایمانس گژھِ مےٚ مزید تقویت میلٕنۍ، مزید برکت میلٕنۍ، مزید مٹھاس میلٕنۍ، یہِ نوٗر گوٚژھ مےٚ دۄہ کھۄتہٕ دۄہ بڑُن۔ یِمن چشمن ہٕنٛز کمزوری ہیٚکہِ لاحق گٔژھِتھ۔ کُنہِ ساتہٕ پیٚیہِ شیٖشہٕ لاگُن، کُنہِ ساتہٕ چھُ یِوان نزدیٖکُک کم بوزنہٕ، دوٗریُک کم بوزنہٕ۔ امہِ خٲطرٕ ہٮ۪کو أسۍ چشمہٕ لٲگِتھ، عٲنکھ لٲگِتھ، مگر یُس ایمانُک گاش، اگر سُہ چھُ یژھان بڑاوُن انسان، تیٚلہِ چھِ تمیُک تقاضہٕ پوٗرٕ کرٕنۍ۔ اگر یژھان چھُ کانٛہہ، مےٚ گوٚژھ یہِ گاش روزُن محفوٗظ، أمِس چھِ تیٚلہِ امیُک تقاضہٕ کرٕنۍ معاف زندگی اندر پوٗرٕ۔ تِم تقاضہٕ چھِ کیٛاہ؟ گۄڈٕنیُک تقاضہٕ چھُ، أمِس گژھِ آسُن تقویٰ پننہِ زندگی اندر۔ کیازِ؟ ربن چھُ 68 لٹہِ بقولِ صاحب روح المعانی علامہ الوسی، سٲری پٔرِو رحمت اللہ۔ علامہ الوسی پننِس تفسیرس روح المعانیس منٛز ونان، فرماوان، 68 جاین چھُ صیغۂ امر سۭتۍ، صیغۂ امر سۭتۍ اللہ تعالیٰ ہن ڈائریکٹلی پننٮ۪ن بندن کوٚرمُت حکم، اتقوا اللہ، فاتقوا اللہ، اتقوا اللہ، فاتقوا اللہ۔ کٔژن جاین؟ 68 جاین۔ حکم چھُ کران، واجب چھُ۔ یِم آیات پرنہٕ پتہٕ ووٚن اعلام الموقعین عن رب العالمین کہِ حوالہٕ علامہ ابن القیم الجوزیہ، سٲری پٔرِو رحمت اللہ علیہ۔ اصول فقہٕچ یۄس معرکۃ الآرا کتاب چھِ شاگردن ہٕنٛدِ خٲطرٕ، سۄ چھِ یِہوٚے اعلام الموقعین عن رب العالمین۔ اتھ اندر لیوٚکھ أمۍ، ان اللہ اوجب علی العباد ان یتقوہ، ربن کوٚر واجب پننٮ۪ن بندن پٮ۪ٹھ تِم گژھن تٔمِس کھوژٕنۍ، تِم گژھن تٔمۍ سُنٛد تقویٰ کرٕنۍ اختیار، تِم گژھن متقیانہٕ کردار عملاوٕنۍ تہٕ اپناوٕنۍ۔ پٔتمِس جمعس اندر تہِ ووٚن مےٚ، تقویٰ کیٛاہ گوٚو؟ از تہِ ونہٕ بہٕ۔ حضرت علی فرماوان، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ کینٛژو ووٚن حضرت عبداللہ ابن عباس تہِ چھُ یی ونان، رضی اللہ عنہما۔ ییٚلہِ پرٛژھناو تِمن، ما التقویٰ؟ تقویٰ گوٚو کیٛاہ؟ تِمو فرمو، الخوف من الجلیل۔ تقویٰ گوٚو أمِس جاہ و حشمت وٲلِس رۄبہٕ سُنٛد خوف۔ کُس خوف؟ گۄناہ نِش پنُن پان بچاونُک خوف، معصیت نِش پنُن پان پتھ رٹنُک خوف، نافرمٲنی نِش پنُن پان پتھ رٹنُک خوف۔ نتہٕ چھُ رۄب محب، نتہٕ چھُ رۄب محبت کران پننٮ۪ن بندن سۭتۍ، مگر رۄب چھُ گژھان غضبناک تمہِ ساتہٕ ییٚلہِ بندٕ چھُ کران نافرمٲنی، گۄناہ۔ امہِ ساتہٕ چھُ رۄب پنُن غضب کران نٲزِل پننٮ۪ن بندن، یتھ جماعتس دِیِن نجات۔ آمین یا رب العالمین۔ اور یُس از دُنیاہس اندر چھُ حال، سُہ کمہِ وجہ چھُ؟ رۄب چھُنہٕ ظٲلِم۔ رۄب چھُ پننٮ۪ن بندن سۭتۍ سٮ۪ٹھاہ شفیق تہٕ رفیق، مگر أسی چھِ پننِس پانس پٮ۪ٹھ پانے ظُلم کران۔ اوے آو وننہٕ تقوہٕچ گۄڈنِچ نِشٲنی بقول علی رضی اللہ تعالیٰ عنہ، الخوف من الجلیل۔ رۄب سٕنٛدۍ بندٕ چھِ اللہ تعالیٰ ہس کھوژان، تِم چھِ گۄناہ نِش پنُن پان رٹان پتھ۔ بقول حضرت انس، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرمان فرمووُکھ، انکم لتعملون اعمالا ہی ادق فی اعینکم من الشعر۔ حضرت انس رضی اللہ تعالیٰ عنہ چھُ صحابن کُن گژھان مخاطب، بیٚیہِ ٲسۍ تابعین۔ رسول اللہ صلی اللہ علیہ وسلمو چھُ انتقال کوٚرمُت، وۄنۍ چھُ وعظ پران کُس؟ حضرت انس رضی اللہ تعالیٰ عنہ۔ فرماوان چھُکھ، انکم لتعملون اعمالا، تُہۍ چھِو کران تِم عملہٕ۔ کم عملہٕ؟ ہی ادق فی اعینکم من الشعر، یِم عملہٕ چھِ تۄہہِ نزدیٖک مسوال کھۄتہٕ ہلکہٕ۔ یعنی یِم تُہۍ عملہٕ چھِو کران، تۄہہِ چھُنہٕ تصور کینٛہہ یِم چھِ گۄناہ، تۄہہِ چھُنہٕ تصور کینٛہہ یِم چھِ۔ یہِ حالت از چھِ سٲنۍ، یہِ حالت از چھِ اُمتٕچ۔ تۄہہِ چھُنہٕ باسان یِم چھِ گۄناہ، مگر کنا نعدها علی عہد رسول اللہ صلی اللہ علیہ وسلم من الموبقات، من الموبقات۔ یِم عملہٕ بہٕ تۄہہِ نِش چھُس وٕچھان، زمانہٕ کُہُنٛد چھُ؟ صحابن ہُنٛد۔ زمانہٕ کُہُنٛد چھُ؟ تابعیٖنن ہُنٛد۔ غور کٔرۍزیو، زمانہٕ چھُ صحابن ہُنٛد رضوان اللہ تعالیٰ علیہم، زمانہٕ چھُ تابعیٖنن ہُنٛد رحمت اللہ علیہم اجمعین۔ فرمان چھُکھ، تُہۍ چھِو تِم عملہٕ کران، تۄہہِ نِش چھِ تِم ہلکہٕ، مگر اگر أسۍ یہِ حرکت وٕچھو در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسۍ سمجھان کہِ یُتھ ہیوٗ شخص چھُ ووتمُت ہلاکتس۔ یُتھ ہیوٗ شخص کیٛاہ چھُ ووتمُت؟ پتہٕ ییٚلہِ پرٛژھنہٕ آس، نہ حظ وضاحت کر، دوٚپُن، ییٚلہِ أسۍ وٕچھان ٲسِن کانٛہہ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز، أمِس چھُ یزار ووٚتھمُت گۄڈو بۄن، یزار ووٚتھمُت، اَسہِ کٔڑۍ پلوٕے نٮ۪بر، کوریو تہِ تہٕ لڑکو تہِ۔ اَسہِ لٲگۍ تِم پلو یِمن نہٕ شرعی طور جواز چھُ۔ أسۍ اگر وٕچھان ٲسۍ شرعی لباس تہِ چھُ کٲنٛسہِ ووٚتھمُت گۄڈو بۄن، أسۍ ٲسۍ سمجھان یہِ چھُ ووتمُت ہلاکتس، یہِ چھُ ووتمُت۔ اگر از آسہِ ہے حضرت انس بن مالک رضی اللہ تعالیٰ، سُہ کیٛاہ کرِ ہے؟ ابو الدرداء رضی اللہ تعالیٰ عنہ، یہِ چھُ یِوان گرٕ ام الدرداہس نِش، أمِس چھِ آسان شرارت۔ کٔمِس؟ ابو الدرداء رضی اللہ تعالیٰ عنہ، غضبناک آسان۔ ام الدرداہن کوٚر محسوٗس میٲنِس خاوندس چھِ شرارت۔ کیٛاہ حظ دلیٖل، کیٛاہ حظ وجہ؟ صحابن ہُنٛد زمان، تابعیٖنن ہُنٛد زمان۔ فرمٲیس، لُکو چھُ مٔشرومُت سُہ دیٖن یُس ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھِ نظرِ یِوان تمہِ دیٖنہٕ منٛز وٕنکیٚنس صرف بانگٕے یوت۔ اللہ اکبر۔ در زمانہ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین۔ از کیٛاہ حالت چھِ؟ عیاراں چھِ بیان۔ اوے فرمووُکھ، الخوف من الجلیل۔ پتہٕ فرمووُکھ حدیث مبارک بخاری شریف کہِ حوالہٕ، ان المؤمن یری ذنوبہ کأنہ قاعد تحت جبل یخاف ان یقع علیہ۔ بخاری شریفُک راوی چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ ان المؤمن یری ذنوبہ، بے شک مومن چھُ وٕچھان پننِس گۄناہس، کأنہ قاعد تحت جبل، ییٚلہِ تٔمِس گۄناہ چھُ گژھان، أمِس چھُ باسان بہٕ چھُس پہاڑس تلہٕ کنہِ بِہِتھ۔ کتھ تلہٕ کنۍ؟ پہاڑس تلہٕ کنۍ۔ یخاف ان یقع علیہ، خوف چھُس روزان، اگر نہٕ مےٚ توبہٕ کوٚر، اگر نہٕ بہٕ باز آس۔ یاد تھٲیزیو، مگر مایوس گٔژھزیو نہٕ کینٛہہ۔ منہاج السنہ کہِ حوالہٕ لیکھان شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ، بڑٕ علمی کتھ لیچھمٕژ، مےٚ آیہِ پسند۔ دوٚپُن، یُتھ نہٕ خیال آسہِ کٲنٛسہِ، گۄناہ گار ہیٚکہِ نہٕ بٔنِتھ ولی اللہ۔ کتھ تھٲیزیو یاد، یُتھ نہٕ کٲنٛسہِ خیال آسہِ، گۄناہ گار ہیٚکہِ نہٕ بٔنِتھ ولی اللہ۔ گۄناہ چھُ اسہِ وراثتن توٚرمُت۔ سون جدِ امجد چھُ آدم علیہ السلام۔ تٔمِس گوٚو گۄڈٕنیتھٕے زندگی اندر سہو تہٕ خطا۔ شیخ الاسلام علامہ ابن تیمیہ لیکھان منہاج السنہ کہِ حوالہٕ، یُتھ نہٕ کٲنٛسہِ خیال آسہِ، گۄناہ گار ہیٚکہِ نہٕ بٔنِتھ ولی اللہ۔ ولی اللہ آسنہٕ خٲطرٕ چھُ شرط، أمِس گژھِ نہٕ زندگی منٛز آسُن کٕہٕنۍ گۄناہ گوٚمُت۔ نہ، گۄناہ گار ہیٚکہِ بٔنِتھ ولی اللہ، مگر ییٚلہِ گۄناہ گار کرِ پوٚز توبہٕ در دربارِ حضرت اللہ۔ تۄہہِ کۭژاہ مثال چھو بوزمٕژ؟ تِم ٲسۍ گۄڈٕنیتھ ڈاکوٗ، کیٛاہ ٲسۍ؟ ژوٗر، بدکار، سوٗد خوار۔ تِم ٲسۍ گۄڈٕنیتھ ڈاکہٕ زنی کران، مگر توبہٕ کوٚرُکھ تیُتھ، تِم بنے زمانس اندر اولیاء اللہن اندر پنُن پان شُمار کران۔ ییٚلہِ مومنس چھُ گۄناہ گژھان، یہِ کیٛاہ چھُ کران؟ أمِس چھُ باسان پہاڑس تلہٕ کنہِ پان۔ یہِ چھُ دپان، اگر نہٕ بہٕ واپس آس، بس یِہوٚے گوٚو تقویٰ۔ اگر نہٕ بہٕ واپس آس، یہِ پہاڑ پیٚیہِ تس کوٹھس وٕنۍ پٮ۪ٹھٕ، مےٚ گژھِ چکنا چوٗر۔ یہِ چھُ مومنہٕ سُنٛد کردار۔ وَإِنَّ الْفَاجِرَ يَرَى ذُنُوبَهُ كَذُبَابٍ مَرَّ عَلَى أَنْفِهِ۔ ییٚلہِ فاجرس چھُ گژھان گۄناہ، پننِس پانس ہٮ۪مو سام، تنقید کرنہٕ بجایہِ، تنقید کرنہٕ برعکس، تنقید کرو نہٕ کینٛہہ، تنقیص کرو نہٕ کینٛہہ، تحقیر کرو نہٕ کینٛہہ، تذلیل کرو نہٕ کینٛہہ۔ أکِس اکھ پام دِمو نہٕ، أکِس اکھ انگُج تُلو نہٕ۔ ییٚلہِ بہٕ ژےٚ کُن انگُج تُلن، مےٚ کُن چھِ ترٛےٚ انگجہِ آسان۔ دپان، گۄڈٕ وٕچھ پننِس پانس کُن۔ یہِ اتھٕ چھُ مےٚ ونان، ییٚمِس کُن ژےٚ انگُج تُلِتھ، اتھٕ چھُے ونان، ترٛےٚ انگجہِ چھے پانس کُن۔ دپان چھے، مہ تُل أمِس کُن اکھ انگُج، گۄڈٕ وٕچھ پننِس پانس کُن۔ ژٕ کوٗتاہ گۄناہ گار۔ اسہِ چھُنہٕ طاقتٕے أسۍ ہٮ۪کو أکِس اکھ پام دِتھ، البتہ سمجھاوہون، البتہ سمجھاوہون۔ ییٚلہِ فٲجرس چھُ گژھان گۄناہ، أمِس چھُ باسان تس کوٹھس بِہِتھ نستہِ پٮ۪ٹھ مٔچھ۔ امہِ پتہٕ فقال به هكذا، أمۍ دیُت یِتھ پٲٹھۍ مچھِ ٹاسا، أمِس چھُنہٕ امہِ پتہٕ گۄناہ باسان گۄناہ، گۄناہ باسان گۄناہ کینٛہہ۔ مگر اگر ایمان چھُ یژھان بچاوُن، تیٚلہِ کٔرۍزیو تقویٰ گُزار کردار پیش۔ تقویٰ کیٛاہ گوٚو؟ الخوف من الجلیل۔ تقویٰ گوٚو پننِس رۄب سُنٛد تھٲیزیو ہمیشہِ خوف۔ اگر نہٕ مےٚ کانٛہہ چھُ وٕچھان، مےٚ چھُ وٕچھن وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ گۄڈٕنیُک وصف۔ دوٚیِم، والعمل بالتنزیل، والعمل بالتنزیل۔ تقویٰ گوٚو، یہِ کرِ عمل نٲزِل کردٕ نسخہٕ مُطابق۔ برادری وٕچھِتھ نہٕ کینٛہہ، تعداد وٕچھِتھ نہٕ کینٛہہ، مولوی وٕچھِتھ نہٕ کینٛہہ، یار وٕچھِتھ نہٕ کینٛہہ، مول وٕچھِتھ نہٕ کینٛہہ، موج وٕچھِتھ نہٕ کینٛہہ، کثرت تعداد وٕچھِتھ نہٕ کینٛہہ۔ حدیث پرٕ بہٕ زٕ، یِم لگن تۄہہِ بکار۔ اکھ چھُ متفق علیہ، بیاکھ چھُ صحیح مسلم کہِ حوالہٕ۔ راوی چھِ موج عائشہ صدیقہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ یُس متفق علیہ حدیث، تمیُک الفاظ، من احدث فی امرنا هذا ما لیس منہ فہو رد۔ یہِ گوٚو متفق علیہ۔ وۄنۍ یُس مسلم کہِ حوالہٕ، من عمل عملا لیس علیہ امرنا فہو رد۔ ترجمہٕ ونہٕ بہٕ۔ من احدث فی امرنا، ییٚمۍ تہِ نٔو کتھ کٔر، احدث، ییٚمۍ تہِ نٔو کتھ کٔر انٹروڈیوس، ییٚمۍ تہِ کانٛہہ نٔو عمل کٔر رٲیِج، کتھ منٛز حض؟ فی امرنا، امرنا گوٚو فی دیننا، گوٚبرۍ تھاوان یاد، امرنا گوٚو فی دیننا۔ ییٚمۍ تہِ کانٛہہ نٔو کتھ کٔر سٲنِس دیٖنس منٛز رٲیِج، هذا ما لیس منہ، یۄس نہٕ عمل، یۄس نہٕ کتھ، یُس نہٕ وظیفہٕ، یُس نہٕ کلام اتھ دیٖنس منٛز ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تقویٰ والعمل بالتنزیل۔ تقویٰ گوٚو یہِ کرِ نٲزِل کردٕ نسخہٕ مُطابق عمل۔ وۄنۍ اگر أمۍ کٔر عمل نسخہٕ برعکس، من احدث فی امرنا هذا ما لیس منہ فہو رد فرماوان، ییٚمۍ یتھ دیٖنس منٛز نوٚو کانٛہہ عمل کٔر رٲیِج، یۄس نہٕ اسہِ یتھ دیٖنس منٛز ٲس دٲخل کٔرمٕژ کینٛہہ، رسول اللہ صلی اللہ علیہ وسلم فرماوان، فہو رد، سُہ عمل چھُ مردود۔ شارحینِ حدیثو کوٚر شرح، سُہ شخص تہِ مردود۔ کتھ تھٲیزیو یاد، سُہ شخص تہِ مردود، سُہ عمل تہِ مردود۔ مردود کٔمِس چھِ ونان؟ شیطانس۔ مردود کٔمِس چھِ ونان؟ شیطان چھُ امہِ موٗجوٗب مردود، تٔمۍ کٔر نہٕ اللہ تعالیٰ سٕنٛدِس حُکمس تابعدٲری، ییٚمۍ نہٕ اسلامٕچ نُسخہٕ اپنٲو، ییٚمۍ پننہِ عقلہِ سۭتۍ دیٖنس کوٚر قیاس۔ ول سا قرآنٕے چھِ پران، ول سا سبحان اللہ چھِ پران، ول سا الحمدللہ چھِ پران، مگر یہِ وٕچھُن نہٕ اتھ چھا اجازت۔ قرآن پرنس اتھ جایہِ دیُتمُت دیٖنن محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرموکھ، یہِ گوٚو نہٕ متقی۔ دُنیا ؤنۍتن تٔمِس یہِ چھُ تقوی گُزار، دُنیا ؤنۍتن تٔمِس یہِ چھُ پرہیزگار، مگر مردود دیُت قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ ییٚمہِ حدیث تل کۭتیاہ مسلہٕ چھِ نیران؟ ییٚمہِ حدیث تل چھِ بے شمار مسلہٕ کران بیان۔ ویتھۍ پٲٹھۍ کرٕ بہٕ کینٛہہ بیان۔ یتھ حدیثس منٛز چھُ اشارٕ میلان، دیٖن ہسا چھُ مکمل، اتھ منٛز ہٮ۪کو نہٕ کینٛہہ دٲخل کٔرِتھ، نہ ہٮ۪کو کینٛہہ کمی کٔرِتھ، نٮ۪بر کٔڑِتھ۔ اشارٕ میلان۔ عمل چھو مکمل۔ بقول امام مالک، سٲری پٔرِو رحمت اللہ۔ فرماوان ٲسۍ، دیٖن چھُ سُے، از یُتھ نہٕ پنُن شرع کٔرِہُس، از یُتھ نہٕ پنٕنۍ عقل لڑٲیہُس، از یُتھ نہٕ برادری ہُنٛد طور طریٖقہٕ انٹروڈیوس کٔرِہُس، نہ۔ فرماوان، دیٖن چھُ سُے یُس دیٖن ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر متقی چھُ یژھان بنُن، تیٚلہِ کٔرۍزیو نازل کردٕ نسخہٕ مطابق عمل۔ یہِ وٕچھزیو نہٕ کُس کیٛاہ چھُ کران۔ نہ حض، ییٖتیٛاہ لُکھ ہے چھِ اتھ سۭتۍ، تیٚلہِ چھا یِم کمزورٕے؟ اللہ تعالیٰ سٕنٛدِس دربارس منٛز چھُنہٕ تعداد معیار، اللہ تعالیٰ سٕنٛدِس دربارس منٛز چھِنہٕ جذبات معیار، اللہ تعالیٰ سٕنٛدِس دربارس اندر چھُنہٕ چون تہٕ میون کودنا اور اچھلنا معیار۔ رۄبس نِش چھُ معیار قرآن مجید، رۄبس نِش چھُ معیار محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک اشارٕ چھُ دیٖن چھُ مکمل۔ دوٚیِم اشارٕ چھُ نیرن کینٛہہ لوٗکھ۔ یاد ہسا تھٲیزیو گوٚبرو، یاد ہسا تھٲیزیو بُزرگو، رۄب چھُ گواہ یتھ کتھِ، اتھ منٛز نے خیر خواہی۔ نیرن کینٛہہ لوٗکھ یِم دیٖنس منٛز نٔے نٔے چیٖز کرن رٲیِج، مگر تِم پرزنٲوزِہوکھ، تِمن نِش بچزیو، تِمو عملو نِش بچزیو۔ گٔے زٕ اشارٕ۔ ترٛیٚیِم اشارٕ، رۄب فرماوان، اشارۃ لجلالتہ۔ رۄب فرماوان، بہٕ رۄب چھُس پننہِ جلالُک یتھ حدیثس منٛز تۄہہِ اشارٕ کران۔ اللہ تعالیٰ تُلہِ تِمن عالمن، اللہ تعالیٰ تُلہِ تِمن زانن والٮ۪ن، یِم ہمیشہِ دیٖنس منٛز نوٚو عمل رٲیِج کرن والٮ۪ن تردید کرن، انفارم کرن، مطلع کرن، لوٗکن بچاین بدعاتو نِش۔ تہٕ ترٛیٚیِم اشارٕ، ژوٗرِم اشارٕ، رۄب فرماوان، واریاہ لوٗکھ کرن دیٖن زٲنِتھ عمل، مگر ییٚلہِ تِم میدانِ محشرس منٛز واتن، تِمن آسہِ گوٚمُت فجعلناہ ہباء منثورا، تِہنٛزن عملن آسہِ کوٚرمُت اللہ تعالیٰ ہن وُڑوٕنۍ۔ کیازِ تِمن ییٚلہِ نامہ اعمالس کُن نظر پیٚیہِ، فلا نقیم لهم یوم القیامۃ وزنا، تِہنٛدِس نامہ اعمالس آسہِ نہٕ کٕہٕنۍ تہِ وزن، وجہ آسہِ تِمو آسہِ نہٕ نسخہٕ مطابق عمل۔ وۄنۍ کیٛاہ گوٚو تقوی؟ والعمل بالتنزیل۔ بیٚیہِ تہِ بوٗزِو گوٚبٕرۍ میٲنۍ، فرمووُکھ، والقناعۃ بالقلیل۔ تقوی گوٚو یُتُے رۄب سوزِ، حرامس نہٕ لارُن، تٔتھۍ پٮ۪ٹھ کرُن قناعت۔ مےٚ یٔژھٕن عام گٲڑۍ، کٲنٛسہِ یٔژھٕن فارچوٗنر۔ مےٚ یوٚژھُن عام لباس، کٲنٛسہِ یوٚژھُن کھٔسِتھ لباس۔ مےٚ یوٚژھُن عام مکان، کٲنٛسہِ یوٚژھُن عالی شان مکان۔ مےٚ یُتُے سوزِ، بہٕ گژھٕ تٔتھۍ پٮ۪ٹھ کرُن قناعت۔ اگر نہٕ مےٚ قناعت کوٚر، تیٚلہِ چھُس نہٕ بہٕ مُتقی۔ مگر بیٛاکھ کتھ تہِ تھٲیزیو یاد، ییٚمِس رۄبن سوٗز، مےٚ گژھِ نہٕ دِلس منٛز أمۍ سُنٛد حسد گژھُن۔ اگر مےٚ حسد گوٚو، بہٕ چھُس نہٕ یہِ أمِس سۭتۍ حسد کران، دراصل چھُس بہٕ چیلنج کران رب العالمین سٕنٛدِس بٲگراونس۔ بٲگراون وول کُس؟ ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ رۄبن بٲگرو، مےٚ دیُتُن 100 رۄپیہِ، بیٚیِس دیُتُن 1000 رۄپیہِ، بیٚیِس دیُتُن 1,00,000 رۄپیہِ، مےٚ دِتِن رٮ۪تس 10,000 آمدنی، بیٚیِس دِتِن 50,000، بیٚیِس دِتِن 2,00,000۔ اگر بہٕ ونان چھُس أمِس کیازِ 2,00,000، بہٕ چھُس نہٕ أمِس سُنٛد آخرت بگاڑان، نہ دُنیا بگاڑان، بہٕ چھُس پنُن ایمان کران ضایع، بہٕ چھُس پنُن تقوی کران ضایع۔ کیازِ؟ یہِ دولت بٲگراون وول چھُ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یُتُے سوزِ تتھ پٮ۪ٹھ کرُن قناعت۔ ژوٗرِم تہِ بوٗزِو، والاستعداد لیوم الرحیل۔ آخرت کہِ دۄہ خٲطرٕ کرٕنۍ تیٲری پننہِ زندگی اندرٕے، یِہوٚے گوٚو تقوی۔ دُنیٲوی 60، 50 ؤرین منٛز کرن آخرت چہِ زندگی ہٕنٛز تیٲری، یِہوٚے گوٚو تقوی۔ ییٚمۍ یہِ اپنوو، أمِس کیٛاہ دِیہِ رۄب؟ ان اللہ یحب المتقین۔ سورہ توبہ۔ ییٚمۍ یِم اوصاف اپنٲے، یُس یِمن اوصافن ہُنٛد مٲلِک بنیو، أمۍ سٕے سۭتۍ چھُ محبت کران ذاتِ پاکِ حضرت اللہ۔ محبتٕے یوتاہ یاد تھٲیِو گوٚبرۍ میٲنۍ۔ فرماوان قرآن مجید کہِ حوالہٕ رۄب بیٚیِس جایہِ، ان اللہ مع الذین اتقوا والذین هم محسنون۔ یُس یہِ متقی چھُ یا رسول اللہ صلی اللہ علیہ وسلم۔ سورہ نحل، آیت نمبر 108۔ ان اللہ مع الذین اتقوا، بے شک چھُ رۄب تٔمِس سۭتۍ۔ اگر دُنیا آسہِ سۭتۍ، رۄب آسہِ نہٕ سۭتۍ، کانٛہہ چھا سۭتۍ؟ مگر ییٚلہِ رۄب آسہِ سۭتۍ، دُنیا متہٕ ٲسۍتن سۭتۍ، سٲری چھِ سۭتۍ، سٲری چھِنا سۭتۍ؟ یہِ سۭتۍ آسنس چھِ زٕ تفسیٖر کٔرمٕتۍ علماہو۔ اکھ گوٚو معیت عامہ، بیٛاکھ گوٚو معیت خاصہ۔ تُہۍ تٲرزیو مےٚ تہِ فکرِ، پانس تہِ فکرِ، بہٕ چھُس طالب علم۔ اکھ گوٚو معیت عامہ، بیٛاکھ گوٚو معیت خاصہ۔ عام بندن سۭتۍ تہِ چھُ پروردگار۔ کٲنٛسہِ نِش چھُنہٕ پننہِ علمہٕ سۭتۍ تہٕ قۄدرت نِش دوٗر ذاتِ پاکِ حضرت اللہ، بلکہِ رۄب فرماوان، ان اللہ کان علیکم رقیبا، بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ بندس نگاہ داشت کران، رٲچھ۔ بہٕ چھُس سۭتۍ پننِس بندس پننہِ علمہٕ سۭتۍ، پننہِ قۄدرت سۭتۍ۔ مگر معیت خاصہ، پنٕنۍ تائید، پنٕنۍ نصرت، پنُن مدد، پنٕنۍ رحمت کٔمِس سۭتۍ تھٲیِتھ؟ ان اللہ مع الذین اتقوا، رۄب چھُ خصوٗصی طور تٔمِس سۭتۍ یُس کائناتس منٛز کیٛاہ آسہِ؟ تقوی گُزار۔ یُس کائناتس منٛز آسہِ متقی تہٕ پرہیزگار، متقی تہٕ پرہیزگار۔ رۄب فرماوان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم کتاب الزہد والرقائق کے حوالہ فرماوان، ان اللہ یحب العبد، اللہ تعالیٰ چھُ ییٚمِس بندس سۭتۍ محبت کران۔ گۄڈٕنیُک صفت تٔمۍ سُنٛد التقی الغنی الخفی، ترٛےٚ اوصاف۔ التقی الغنی الخفی۔ اللہ تعالیٰ چھُ محبت کران تقوی گزار بندس سۭتۍ، امیر بندس سۭتۍ، ژوٗرِ روزن وٲلِس بندس سۭتۍ۔ ترٛےٚ وصف۔ تقوی، یہِ توٚروٕ تۄہہِ فکرِ۔ غنی، لیس الغنی بمال ولکن الغنی بقلب۔ یُس دِل کِنۍ امیر آسہِ، تٔمِس سۭتۍ چھُ محبت کران ذاتِ پاکِ حضرت اللہ جل شان۔ الخفی، یُس پوشیدہ آسہِ، یُس عباداتن منٛز آسہِ منہمک، یُس عباداتن منٛز آسہِ آوُر، اور پنُن حلال کماونس منٛز آسہِ آوُر، زیادٕ آسہِ نہٕ لُکن نِش ایکسپوز، مگر تہجد گُزار آسہِ، مگر تلاوت کرن وول آسہِ، رٮ۪تس آسہِ اکھ گرٕ دان کران، 15 دۄہن آسہِ اکھ گرٕ دان کران۔ مےٚ آسہِ نہٕ پتہٕے سُہ آسہِ دۄہس پران کم از کم 50 رکٲژ نوافل۔ سُہ آسہِ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر 100 لٹہِ پران۔ مگر از کیٛاہ دلیل چھِ؟ نیکی کر فیس بک پہ ڈال، نیکی کر فیس بک پہ۔ از کم چھِ لایو یِوان؟ سٲری، مولوی تہِ، مقتدی تہِ۔ گرس منٛز چھِ بتہٕ آسان کھٮ۪وان، یہِ تہِ چھِ لایو کران از۔ گرس منٛز چھِ آسان چاے چٮ۪وان، یہِ تہِ چھِ لایو کران از۔ فرمووُکھ، رب چھُ پسند کران، ان اللہ یحب العبد التقی الغنی الخفی۔ یُس پوشیدٕ آسہِ پنُن پان تھاوان، ییٚمِس نِش نہٕ زیادٕ ہاو باو آسہِ۔ محبت کُس چھُس کران؟ ذاتِ پاکِ حضرت اللہ۔ نیران نیران ونہو، ییٚمِس سۭتۍ رب کرِ محبت، تٔمِس کیٛاہ انعام چھُ؟ فرمووُکھ، ییٚلہِ اللہ تعالیٰ چھُ کٲنٛسہِ سۭتۍ محبت کران، کٔرِن از یتھ جماعتس سۭتۍ تہِ محبت۔ آمین۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اذا احب اللہ عبدا، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس سۭتۍ چھُ محبت کران، نادى جبریل، جبریلس دِوان ناد، دپان چھُس، جبریل علیہ الصلوۃ والسلام، ان اللہ یحب فلانا، اے جبریل، مےٚ تھوومے فلٲنۍ ٹوٹھ۔ گژھکھ نا از یتھ جماعتس مہربان؟ گژھکھ نا سانٮ۪ن اولادن مہربان؟ گژھکھ نا ونن وٲلِس تہٕ بوزن والٮ۪ن مہربان؟ آمین۔ جبریل، مےٚ تھوومے فلٲنۍ ٹوٹھ۔ فیحبہ جبریل، أمِس چھُ ٹوٹھ تھاوان جبریل علیہ الصلوۃ۔ فینادی جبریل فی اہل السماء، ونہِ نہٕ جبریلٕے یوت، وۄنۍ چھُ جبریل کران آسمان والٮ۪ن نِش اعلان، ان اللہ یحب فلانا۔ لوٗکو، ربن چھُ تھوٚومُت فلٲنۍ عبدالرحمان، فلٲنۍ فاطمہ، فلٲنۍ شاگرد، فلٲنۍ طالب علم، فلٲنۍ تاجر، فلٲنۍ زمیٖندار ٹوٹھ۔ فیحبہ اہل السماء، أمِس چھِ آسمان وٲلۍ تہِ محبت۔ گٔے زٕ۔ امہِ پتہٕ فرماوان، ثم یوضع لہ القبول فی اہل الارض، زمیٖن والٮ۪ن منٛز چھُ پانے أمۍ سُنٛد محبت تراوان پروردگار۔ اگر أسۍ زمیٖنس منٛز وٕنکیٚنس عتاب و عذاب چھُ، اسہِ پزِ سام ہیٚنۍ، أسۍ ما چھِنہٕ تقوی گُزار کردار پیش کران کینٛہہ؟ اسہِ ما چھُ یہِ پننٮ۪ن گۄنہن ہُنٛد سزا؟ أسۍ ما چھِ دوٗریمٕتۍ پننِس رۄبس نِش؟ اگر أسۍ از تہِ واپس یِمو، متقی بنو، از تہِ کرِ مسجد اقصیٰ ہس تہِ آزاد انشاءاللہ۔ مسلمانن تہِ پنٕنۍ یٲری، سارنٕے مسلمانن کرِ پنٕنۍ تائید تہٕ نصرت پیش ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔